ٹاٹھیو جگرو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ مضموٗن کٲشُر، جماعتِ ٲٹھِم، موضوع مخدوٗم صٲب رحمتہ اللہ علیہ، اَمیُک ترٛیٚیِم حصہٕ۔ ٹاٹھیو جگرو، آز چھُ اَسہِ سبق نمبر 8، یعنی مخدوٗم صٲب رحمتہ اللہ علیہ، اَمیُک ترٛیٚیِم حصہٕ پَرُن۔ زٕ حصہٕ چھِ اَسہِ اَتھ پٔرۍمٕتۍ۔ ترٛیٚیِم حصہٕ چھُ ٹاٹھیو جگرو صفہٕ نمبر 40 پٮ۪ٹھ شروٗع گژھان۔ ترٛیٚیِم حصہٕ چھُ یِتھ پٲٹھۍ: حضرت مخدوٗم صٲب رحمتہ اللہ علیہ ٲسۍ دۄہس راتس خۄدا تعالیٰ سٕنٛدِس عبادتس منٛز آوٕرۍ روزان۔ واریاہو تذکرٕ نگارو چھُ پیغمبرن تہٕ اولیاہن سۭتۍ مخدوٗم صٲب رحمتہ اللہ علیہ روحٲنی ملاقاتن ہُنٛد ذِکر کوٚرمُت۔ تِمن اوس علمس تہٕ گاٹہٕ جارس منٛز تہِ کمال تہٕ روحٲنی تھزر تہِ حٲصِل۔ تِہنٛز واریاہ کرامٲژ چھِ مشہوٗر۔ تِم ٲسۍ شریعتٕکۍ پابند روٗزِتھ معرفتٕکۍ طلبگار، توہم پرستی ہٕنٛدۍ مُخٲلِف۔ پرٛٮ۪تھ کٲنٛسہِ ٲسۍ خۄداوندِ کریٖم سٕنٛز عبادت کرنس سۭتۍ سۭتۍ دُنیٲوی طور رٕژن کامٮ۪ن ہُنٛد تلقیٖن کران۔ نیک عملن پٮ۪ٹھ ٲسۍ زور دِوان۔ مسجد تہٕ سرٛانہٕ کُٹھۍ ٲسۍ تعمیٖر کرناوان۔ کٲنٛسہِ مخلوٗقس آزار واتناونس ٲسۍ بیزار۔ فرماوان ٲسۍ زِ خۄدا تعالیٰ سٕنٛدِ قہرس گژھِ کھوژُن تہٕ تِہنٛدِس رحمتس گژھِ وۄمیدوار روزُن۔ حلال رزق گژھِ کھیوٚن، دُنیاہس تہٕ دولتس گژھِ نہٕ لول برُن۔ خۄدا تعالیٰ سٕنٛز عبادت کٔرِتھ گژھِ تسٕنٛز نعمژن ہُنٛد شُکر گُزار روزُن۔ وقتٕکۍ ناماوار عٲلِم تہٕ مشٲیِخ ٲسۍ تِہنٛدٮ۪ن ژاٹن تہٕ خدمت گُزارن منٛز شٲمِل۔ تِمو کٔرٕکھ تربیت، ییٚمہِ سۭتۍ تِمن روحٲنی تھزر حٲصِل سپُد، یِمن منٛز چھُ حضرت بابا داوود خاکی رحمتہ اللہ علیہ، میٖر حیدر تُلمُلی رحمتہ اللہ علیہ، شیخ احمد ژوگلی رحمتہ اللہ علیہ، خواجہ اسحاق قاری رحمتہ اللہ علیہ تہٕ شیخ نوروز ریشی بیترِ شٲمِل۔ پٹھان گورنر عطا محمد خانن کوٚر حضرت سلطان العارفین مخدوٗم صٲب رحمتہ اللہ علیہ تہٕ شیخ العالم حضرت نور الدین ریشی رحمتہ اللہ علیہ صٲبنِس مشترکہٕ ناوس پٮ۪ٹھ سِکہٕ جٲری، یِمن ؤلین ہٕنٛدِس ناوس پٮ۪ٹھ سِکہٕ جٲری کرٕنۍ چھُ وۄپر حُکمرانن ہٕنٛدۍ دٔسۍ یِہنٛدِ عظمتُک اعتراف۔ حضرت مخدوٗم صٲبن رحمتہ اللہ علیہ نیوٗ 24 صفر 984 ہجری منٛز ییٚمہِ دُنیا منٛز تشریف۔ تِم آیہِ کوہِ مارانس پٮ۪ٹھ تتھ جایہِ نکھے آسوٗدٕ کرنہٕ، ییٚتٮ۪ن واریاہس کالس تِم عبادت کران ٲسۍ۔ یِہُنٛد درگاہ چھُ فٲض تہٕ برکتُک مرکز۔ اتھ زیارتس پٮ۪ٹھ چھِ ہمیشہٕ لوٗکن ہٕنٛز رٔچ آسان لٔجمٕژ۔ پرٛٮ۪تھ ؤری چھُ 26مہِ صفر یِہُنٛد دۄہ مناونہٕ یِوان تہٕ وۄرثہٕ لگان۔ ٹاٹھیو جگرو، دپان حضرت مخدوٗم صٲب رحمتہ اللہ علیہ ہسا ٲسۍ دۄہس راتس کتھ منٛز مشغوٗل آسان؟ آوُر آسُن کیٛاہ گوٚو؟ مشغوٗل روزُن۔ یعنی تِم کتھ سۭتۍ ٲسۍ آوٕرۍ آسان؟ تِم ٲسۍ صرف خۄداے تعالیٰ سٕنٛدِس عبادتس سۭتۍ کیٛاہ؟ مشغوٗل آسان، آوٕرۍ آسان۔ کیٛازِ اَسہِ پوٚر سبقس منٛز اَمہِ برونٛٹھ تہِ، تِم ٲسۍ نہٕ آوارٕ شُرٮ۪ن سۭتۍ، لۄکچہِ پانے پٮ۪ٹھٕے ٲسۍ تِم اللہ تعالیٰ سٕنٛدِس کتھ؟ عبادتس منٛز آوٕرۍ روزان۔ دپان واریاہو تذکرو ہسا چھُ لیوٚکھمُت، واریاہ تذکر یعنی واریاہ تذکر کرن والیو ہسا چھُ لیوٚکھمُت زِ یُس ہسا حضرت مخدوٗم صٲب اوس، یہِ ہسا چھُ تِمن اولیاہن سۭتۍ، یعنی اولیاہن منٛز یِمن زن کٔمن سۭتۍ مُلاقات سپدمُت چھُ، روحٲنی مُلاقات کٔمن سۭتۍ؟ پیغمبرن سۭتۍ۔ اولیاء کتھ چھِ ونان؟ اکھ گوٚو ولی، ولی گوٚو اکھ، یعنی خۄداے سُنٛد دوست، امیُک جمع چھُ اولیاء۔ گوٚو دپان واریاہ، تِکیازِ ولی بنُن چھُنہٕ سہل آسان ٹاٹھیو جگرو کینٛہہ، یہِ چھُ اللہ تعالیٰ سُنٛد دیٖن۔ ہاں، اللہ تعالیٰ ہن آسان یِم کیٛاہ ماجہِ ہٕنٛدِ شِکمہٕ منٛزٕے یِتھۍ بنٲومٕتۍ۔ دپان واریاہ تذکر نگارو چھُ ووٚنمُت زِ پیغمبرن تہٕ اولیاہن سۭتۍ حض چھُ مخدوٗم صٲبن روحٲنی مُلاقات کٔرمٕژ۔ دپان تِمن ہسا اوس علمس تہٕ گاٹہٕ جارس منٛز تہِ کمال۔ کٔمٮ۪ن؟ دپان یُس زن مخدوٗم صٲب اوس، مخدوٗم صٲبس ہسا اوس کتھ؟ علمس تہٕ گاٹہٕ جار۔ گاٹہٕ جار کیٛاہ گوٚو؟ دانٲیی۔ دپان أمِس ہسا چھِ واریاہ دانٲیی ٲسمٕژ، یِم چھِ دانا ٲسمٕتۍ، تہٕ علمس تہٕ گاٹہٕ جارس منٛز تہِ ہسا چھُ یِمن اوسمُت واریاہ روحٲنی تھزر۔ دپان تٕہٕنٛز واریاہ کرامٲژ ہسا چھِ مشہوٗر۔ دپان تِم ہسا ٲسۍ، کرامٲژ کیٛاہ گٔے؟ کرامٲژ گٔے یعنی وقتہٕ برونٛٹھے کینٛہہ وَنُن کیٛاہ ہیٚکہِ سپدِتھ۔ ہاں، دپان یِمو ہسا چھِ واریاہ کرامٲژ کَرِمَژ، تِم ہسا چھِ واریاہ مشہوٗر۔ دپان یِم ہسا ٲسۍ شریعتٕکۍ پابنٛد تہٕ بیٚیہِ ہسا ٲسۍ یِم توہم پرستی مُخٲلِف۔ دپان پرٛٮ۪تھ کٲنٛسہِ ٲسۍ کیٛاہ وَنان؟ خۄداوندِ کریٖم سٕنٛز عبادت کرنس سۭتۍ سۭتۍ ٲسۍ دُنیٲوی طور رٕژن کامٮ۪ن ہُنٛد تلقیٖن کرنُک یعنی کران۔ دپان تِم ہسا ٲسۍ نصیحت کران لوٗکن زِ اکھ کٔرِو سُہ خۄدا تعالیٰ سٕنٛز، اَتھ پٮ۪ٹھ ٲسۍ دِوان زبردست زور، یعنی خۄدا تعالیٰ سٕنٛز عبادت کٔرِو، اَتھ منٛز روٗزِو مشغوٗل، تہٕ اَتھ سۭتۍ سۭتۍ اگر دُنیٲوی کامہِ تُہۍ کٔرِو، مگر یِم ہسا گژھن کیٛاہ؟ رٕژٕ کامہِ آسٕنۍ، یعنی رٕژن کامٮ۪ن ہُنٛد أسۍ تلقیٖن کران۔ یعنی ییٚلہِ اِنسان رٕژ کامہِ کرِ، أمِس چھِ ٹاٹھیو جِگرو ییٚتہِ تہِ کامیٲبی آسان، دُنیاہَس منٛز تہِ تہٕ ٲخرتَس منٛز تہِ کامیٲبی۔ دَپان مخدوٗم صٲب رحمتہ اللہ علیہ، تِم ٲسۍ پانہٕ تہِ یعنی سٮ۪ٹھاہ رٕتۍ اولیاء، ولی اوس، ولی کٲمِل، ولی یعنی خۄداے تعالیٰ، ولی چھِ وَنان کٔمِس؟ خۄداے تعالیٰ سٕنٛدِس دوستَس، یُس خۄداے سُنٛد دوست آسہِ، خۄداے سُنٛد دوست بَنہِ سُے، یُس تِژھٕ کامہِ کَرِ، یُس تیوٗتاہ رُت آسہِ۔ دَپان یہِ ہسا اوس، یعنی حضرت مخدوٗم صٲب رحمتہ اللہ علیہ ہسا ٲسۍ لوٗکَن خۄداے سٕنٛز عبادت کرنَس سۭتۍ سۭتۍ کیٛاہ وَنان؟ دَپان ٲسِکھ دُنیٲوی طور تہٕ، یعنی دُنیاہَس منٛز تہِ ہسا ٲسۍزیو دُنیٲوی طور، یعنی اگر تۄہہِ گرٕ بساوُن چھُ یا کھٮ۪ن چٮ۪ن چھُ، اَتھ منٛز ٲسِو سُہ کران کیٛاہ؟ رٕژَن کامٮ۪ن ہُنٛد ٲسِو اَمیُک اوس تلقیٖن کران۔ بیٚیہِ ٲسۍ وَنان، دَپان ٲسۍ یہِ نیک عملَن پٮ۪ٹھ ٲسِو سُہ، نیک عملَن پٮ۪ٹھ اوس زور دِوان۔ گوٚو مخدوٗم صٲب اوس زور دِوان اَتھ پٮ۪ٹھ تہِ زِ نیک عمل کٔرِو۔ بیٚیہِ ہسا ٲسۍ تِم کیٛاہ؟ مسجد، سرٛانہٕ کُٹھۍ، یِم ٲسۍ تعمیٖر کران، یعنی مسجد تہٕ سرٛانہٕ کُٹھ۔ مسجد اوس بناوان، مسجدن سۭتۍ ٲسۍ سرٛانہٕ کُٹھ بناوان، تاکہِ اِنسان روزِ صاف پاک، یہِ بنایہِ وضوٗ، یہِ پرِ نٮ۪ماز۔ ییٚلہِ مسجد آسہِ، اَتھ مسجد سۭتۍ گژھِ آسُن پزے کیٛاہ؟ آبُک انتظام، تاکہِ کانٛہہ تہِ ہیٚکہِ اِنسان نٮ۪ماز اَتھ پٔرِتھ، وۄپَر آسہِ، کانٛہہ آسہِ۔ دَپان لہذا ہسا اوس سُہ مسجد تہٕ سرٛانہٕ کُٹھ تعمیٖر کران۔ دَپان کٲنٛسہِ مخلوٗقَس نہ سا اوس نہٕ سُہ کیٛاہ آزار واتناونَس، اَتھ اوس سُہ بیزار۔ بیزار کیٛاہ گوٚو؟ بیزار گوٚو ٹاٹھیو جِگرو ناراض۔ بیزار کیٛاہ گوٚو؟ ناراض۔ گوٚو اگر سُہ کانٛہہ تہِ مخلوٗق آسہِ، مخلوٗق مطلب گوٚو أسۍ زَن نِمو کینٛہہ کرٛوٗر، پٔرِنٛدٕ، چٔرِنٛدٕ، دٔرِنٛدٕ، جانوَر، یِم سٲری اِنسان، حیوان، تہٕ دَپان یِم ہسا گٔے، یِمَن چھِ وَنان مخلوٗق۔ دَپان یِمَن سۭتۍ ہسا گژھِ، تُہۍ چھِو کُنہِ ساتہٕ رَٹان کانٛہہ جانوَر، پَتہٕ چھِو تُہۍ ماران، یا تُہۍ چھِو کُنہِ ساتہٕ کانٛہہ جانوَر پِنجرَس منٛز تھاوان بنٛد، یا تُہۍ چھِو کانٛہہ بَچہٕ اَنان کٲنٛسہِ جانوَر سُنٛد، یا ہوٗن بَچہٕ آسہِ، یا کانٛہہ چیٖز آسہِ، دَپان یِمَن سۭتۍ نہ سا گژھِ، تِکیٛازِ یہِ چھُ خۄداے سٕنٛز مخلوٗق، یِمَن سۭتۍ گژھِ نہٕ زیادتی کَرٕنۍ۔ دَپان یُس ہسا مخدوٗم صٲب اوس، مخدوٗم صٲب رحمتہ اللہ علیہ سُہ اوس یِمَن یعنی مخلوٗقَس آزار واتناونَس تہِ اَتھ اوس سُہ ناراض گژھان، بیزار گژھان۔ فرماوان ٲسۍ زِ خۄدا تعالیٰ سٕنٛدِس قہرَس حض گژھِ کھوژُن۔ تِم ٲسۍ وَنان زِ خۄداے سٕنٛدِس قہرَس گژھِ کھوژُن تہٕ البتہ تِہنٛدِس رحمتَس گژھِ وۄمیدوار روزُن۔ بیٚیہِ ہسا گژھِ حلال رِزق گژھِ کھیوٚن، دُنیاہَس تہٕ دولتَس گژھِ نہٕ لول بَرُن کینٛہہ۔ یعنی دُنیاہَس تہٕ دولتَس سۭتۍ گژھِ نہٕ اِنسان گژھِ صرف کیٛاہ دولتَس پَتہٕ روزُن کینٛہہ، بلکہِ گژھِ اللہ تعالیٰ سٕنٛز کٲم کَرُن۔ دَپان یِم ہسا ٲسۍ، مخدوٗم صٲب ہسا ٲسۍ سخت تلقیٖن کران، سخت زور دِوان زِ اکھ ہسا ٲسۍزیو حلال رِزق کھٮ۪وان، بیٚیہِ ہسا ٲسۍزیو نہٕ دُنیاہَس تہٕ دولتَس کیٛاہ لول بَران۔ اَتھ لول بَرُن گوٚو مٲل بَرُن، یعنی اَتھ پَتہٕ پَتہٕ گژھِ نہٕ روزُن کینٛہہ۔ بیٚیہِ ہسا گژھِ خۄدا تعالیٰ سٕنٛز عبادت کٔرِتھ، گژھِ تَس سٕنٛز نعمژَن ہُنٛد شُکُر کَرُن۔ دَپان ییٚلہِ ہسا اِنسان کھیٚیہِ چیٚیہِ، پَتہٕ گژھِ کیٛاہ؟ اللہ تعالیٰ سٕنٛز یِمَن نعمژَن ہُنٛد کَرُن شُکُر۔ دَپان وقتٕکۍ ناماوار عٲلِم تہٕ مشٲیِخ ٲسۍ تِہنٛدٮ۪ن ژاٹَن تہٕ خدمت گُزارَن منٛز شٲمِل۔ مشٲیِخ کیٛاہ گوٚو؟ مشٲیِخ گوٚو شیخ لفظُک جمع، یعنی یَتھ أسۍ وَنو عٲلِم۔ دَپان واریاہ عٲلِم ہسا ٲسۍ، واریاہ شیخ ہسا ٲسۍ تِم، یِم زَن یعنی واریاہ وقت گُزورمُت کٔمِس سۭتۍ؟ مخدوٗم صٲبَس سۭتۍ، یعنی مخدوٗم صٲبٕنۍ ژاٹھ ٲسمٕتۍ چھِ یِم۔ تِمو کٔرٕکھ بیعت تِمن، تہٕ تَمہِ سۭتۍ ہسا گوٚو تِمن تہِ روحٲنی یعنی کمال حٲصِل۔ گوٚو اَتھ منٛز چھِ یِوان اَسہِ کُس کُس؟ یعنی یِمن ژاٹھ منٛز حضرت بابا داوٗد خاکی رحمتہ اللہ علیہ، میٖر حیدر تُلمُلی رحمتہ اللہ علیہ، شیخ احمد چوگلی رحمتہ اللہ علیہ، خواجہ اسحاق قاری رحمتہ اللہ علیہ، نوروز ریشی بیترِ، بیترِ گوٚو وغٲرٕ وغٲرٕ۔ یِم چھِ تِم بُزرگانِ دیٖن، یِم چھِ تِم شیخ، یِم چھِ تِم عٲلِم، یِمو عٲلمو کیٛاہ پَنُن وقت گُزورمُت کَتھ سۭتۍ؟ یعنی مخدوٗم صٲب رحمتہ اللہ علیہ سۭتۍ، یعنی یِہِنٛدۍ ژاٹھ یِم گوٚو، یِم چھِ ژاٹھ أمِس سۭتۍ روٗدۍمٕتۍ۔ یِمو تہِ ہسا کوٚرُکھ کیٛاہ؟ روحٲنی تھزر حٲصِل۔ دَپان مگر یِمن منٛز اکھ، تَمہِ وقتہٕ ہسا اوس اکھ نفرا اکھ، ییٚمۍ سُنٛد ناو اوس پٹھان، اوس سُہ پٹھان گورنر۔ دَپان تٔمِس ہسا اوس ناو عطا محمد خان۔ دَپان مخدوٗم صٲبنہِ وقتہٕ، یعنی تَمہِ وقتہٕ ہسا چھُ اوسمُت یَتھ کٔشیٖرِ منٛز اکھ حُکمران اکھ، تٔمِس چھُ اوسمُت ناو پٹھان گورنر عطا محمد خان۔ دَپان تٔمۍ ہسا کٔر حضرتِ یعنی سلطان العارفین یعنی مخدوٗم صٲب رحمتہ اللہ علیہ، بیٚیہِ شیخ العالم رحمتہ اللہ علیہ، یِہنٛدِس ناوَس پٮ۪ٹھ ہسا کٔر تٔمۍ سِکہٕ جٲری، یعنی رۄپَے ہا بنٲوٕن، کٲشِر پٲٹھۍ سِکہٕ کٔرٕن جٲری۔ گوٚو دَپان اَمہِ سۭتۍ چھُ یہِ تہِ ظٲہِر سپدان زِ اکھ وۄپر حُکمران کیٛاہ، اکھ یعنی وۄپر حُکمران، یعنی یہِ اِہِنٛدِ عظمتُک یعنی اعتراف کرُن، یہِ مانُن زِ دَپان اَمہِ سۭتۍ تہِ ہسا چھُ نَنان زِ یِم کۭتیٛاہ تھدِ پایِکۍ بُزرگ ٲسۍمٕتۍ چھِ۔ یعنی اَمہِ سۭتۍ تہِ چھُ اِہِنٛدِ عظمتُک، اِہِنٛدِ بجرُک یعنی اعتراف سپدان، یعنی ماننہٕ یِوان زِ مخدوٗم صٲب کۭتیٛاہ بُزرگ ٲسۍمٕتۍ چھِ، شیخ العالم رحمتہ اللہ علیہ کۭتیٛاہ بُزرگ ٲسۍمٕتۍ۔ اِہِنٛدِس مُشترکہٕ ناوَس پٮ۪ٹھ، یعنی یِمن دۄنوٕنی ہٕنٛدِس ناوَس پٮ۪ٹھ چھُ أمۍ اکھ سِکہٕ جٲری کوٚرمُت أمۍ پٹھان گورنرن، ییٚمۍ سُنٛد ناو اوس عطا محمد خان۔ گوٚو مخدوٗم صٲب تہٕ شیخ العالم رحمتہ اللہ علیہ، اِہِنٛدِس ناوَس پٮ۪ٹھ چھِ أمۍ تَمہِ وقتہٕ رۄپَے جٲری۔ دَپان، یہِ رۄپَے جٲری کَرٕنۍ چھُنہٕ سہل آسان کینٛہہ۔ تِمو مطلب اَمہِ جایہِ چھُ سپدیومُت یہِ معلوٗم زِ یِہِنٛدِ یعنی عظمتُک اعتراف چھُ آمُت کرنہٕ، یِم کۭتیٛاہ تھٔدۍ تہٕ یعنی اعلیٰ بُزرگ ٲسۍمٕتۍ چھِ۔ حضرت مخدوٗم صٲب رحمتہ اللہ علیہن چھُ نِمُت 24 صفر 984 ہجری منٛز ییٚمہِ دُنیا تشریٖف۔ گوٚو، یہِ مخدوٗم صٲبُن چھُ زامُت کر اوس؟ زامُت اوس سُہ 900 ہجری منٛز، مگر ییٚمہِ عالمہٕ کر گٔے تِم؟ 984 ہجری۔ اَتھ کٔرۍتو تفریٖق، تِمو مطلب گوٚو لگ بگ چھِ یِم 84 وٕہٕرۍ یعنی ٲسۍمٕتۍ، 84 وٕہٕرۍ وٲنٛسہِ منٛز چھِ یِم گُزریمٕتۍ۔ گوٚو 984 ہجری منٛز چھِ یِم کیٛاہ گُزریمٕتۍ؟ 900 ہجری منٛز ٲسۍ یِم زامٕتۍ۔ گوٚو 984 والو 900، تِمو مطلب 84 وٕہٕرۍ چھِ یِم گُزریمٕتۍ، ییٚمہِ دُنیا گٔمٕتۍ۔ تِم آیہِ کوہِ مارانَس پٮ۪ٹھ تَتھ جایہِ کیٛاہ سُپردِ خاک کرنہٕ، آسوٗدٕ کرنہٕ، ییٚتہِ واریاہَس کالَس تِم عبادت ٲسۍ کران۔ گوٚو یِہُنٛد مقبر کَتہِ چھُ؟ کوہِ ماران چھِ تَتھ وَنان۔ دَپان تَتھ کوہِ مارانَس پٮ۪ٹھ نسا ٲسۍ یِم پننہِ وقتہٕ عبادت کران۔ تٔتھۍ کوہِ مارانَس پٮ۪ٹھ آیہِ یِم کیٛاہ؟ آسوٗدٕ تہِ کرنہٕ۔ دَپان یِہُنٛد درگاہ ہسا چھُ فٲض تہٕ برکتُک مرکز۔ دَپان اَتھ زیارتَس پٮ۪ٹھ ہسا چھِ ہمیشہِ لوٗکَن ہٕنٛز رٔج لگان۔ یعنی رٔج کیٛاہ گوٚو؟ رٔج گٔے واریاہ رش آسان۔ دَپان پرٛٮ۪تھ ؤری ہسا چھُ 26مہِ صفرٕ یِہُنٛد دۄہ مَناونہٕ یِوان تہٕ وۄرثہٕ چھُ اَتہِ لگان۔ گوٚو یِہِنٛدِس زیارتَس پٮ۪ٹھ چھُ کیٛاہ؟ 26مہِ صفر کیٛاہ؟ وۄرثہٕ لگان۔ پَتہٕ چھُ یِہُنٛد دۄہ یِوان مَناونہٕ۔ ٹاٹھیو جگرو، مےٚ چھِ وۄمید تۄہہِ آسیو اَصٕل پٲٹھۍ یہِ سبق سمجھ آمُت۔ أتھۍ سۭتۍ سپدو اَسہِ یہِ ٲٹھِم سبق تہِ مُکمل تہٕ اِنشاءاللہ اَمِکۍ سوالات زاننٕچ کَرو أسۍ کوٗشِش بیٚیِس سبقَس منٛز۔